प्यारे बच्चों अस्सलामु अलैकुम तोहे आस याद रात पर्याव आस रॉक्स क्या गो तो मिनरल्स क्या गो इति वुछाव आस कि यम अम कुस कुस रॉक जो आसा यथ मज आस वुछाव ग्रेनाइट यथ मज आस वुछाव मार्बल वगैरह वगैरह स्लेट चॉक आस वुछाव तुम सीरियस गई रॉक्स मगर आज आस जो चीज पर अक्ष आस पर आज व्हाट इज मैग्मा یا اتھ میگما چھ بیاکھ ناو ونان لاوا میگما کیا گو یا لاوا کیا گو دویم سوال چھ اس پرن ہاو آر راکس فارمڈ راکس کتھ کنن چھ بنان نرات پریا وس راکس کیا گئی مگر آز وچھو اس ام راکس کتھ کنن چھ بنان گڈنس وچھو اس یہ میگما کیا گو ام خطر ون بو توئی کی یس تئی راکس وچھان چھ چاہے کئی چھ چاہے سیکھ چھو چاہے ماربل چھو چاہے سلیٹ چھو چاہے چاک چھو کہ تے راک یل تو زمینس اندر وچھو یہ چھن یت شکل مز آسان کی یت شکل مز تو جنرلی یہ زمینس پیٹھ وچھان چھو زمینس پیٹھ چھو تو وچھان یہ سولڈ شکل مز ہم سری چیز چھو تو وچھان ہم راکس سولڈ شکل مز مثال کے طور پر سولڈ گو کی یہ ہے کہیں ہن شکل مز چھو وچھان خوشک شکل مز چھو تو ہم وچھان ایمن چھس ونا سولڈ مگر یس زمین اندر زمینس اندر ہم آسان سالڈ شکل مز کی ہم آسان اکس شکل مز یس ونان مولٹن فارم یعنی لکوڈ فارم ہم آسان لکوڈ شکل مز لکوڈ شکل مینس گو آب چہ شکل مز یعنی تت اس یہ کنج آس یہ آسان آب چہ شکل مز تت اگر تھی وچو چاک یہ آسان آب چہ شکل مز کھانا راک وچو تھی یہ آس آب چہ شکل مز یہ باس تھی زن یہ آب مگر کیاز کیاز کہ زمینس اندر یوتاہ تھی بن بن وسان گھو تیوتاہ ٹمپریچر ہران یوتاہ زمینس اندر اندر گھو تیوتاہ زمینس اندر ٹمپریچر ہران اور ٹمپریچر ات زمینس اندر بن وسا وسا یوتاہ ٹمپریچر ہران کہ اخ جائے واتان تت اس چیز تھی وچو یوتاہ ٹمپریچر سہ پگلت سہ پگلیامت یعنی اگر تور انسان تس انسانس وس بس یوتاہ تک ٹمپریچر آسان اس لیے یس تہ راک زمینس اندر آسان چھ سہ چھ آسان کت شکل مز سہ چھ آسان لکوڈ شکل مز مولٹن فارم مز اور یس یہ یعنی کہیں تہ آس تہ لکوڈ شکل مز ماربل آس لکوڈ شکل مز اور یس یہ لکوڈ شکل آسان چھ امن راکن ہنز یس یہ زمینس اندر امن راکن ہنز لکوڈ شکل آسان چھ اتھ چھ اس ونان میگما یا چھ ونان لاوا اوکے تیل اگر اس ون کا ونیو سا یہ میگما کیا گو یا لاوا کیا گو اس دپوس یہ مسن نم زمینس پیٹھ اس راکس وچان چھ ام راکس اس چھ زمینس اندر ایکچولی آسان مولٹن فارم مز لکوڈ فارم مز اور تم ساتن چھ امن راک اس ونان کی تم ساتن چھ اس امن ونان میگما تم ساتن چھ اتھ یوا ون میگما اوکے تو یا ہیکو اس دیم ڈیفینیشن اتھ ونیت زمینس اندر یس اس سہ نار کھل ہیو چیز آسان چھ یعنی اس کمچ کم کت کران مولٹن یعنی اس آب آسان چھ نار کھل ہیو یعنی اس نمن راکن چھ آسان بنیامت آب پگلت تت نار کھل چیزس چھ اس ونان میگما یا چھ ونان لاوا تیل لیکھو اس امچ ڈیفنیشن دا ہاٹ فائری سبسٹنس انسائڈ دا ارتھ دا ہاٹ فائری سبسٹنس انسائڈ دا ارتھ از کالڈ میگما آر لاوا اور کیاز آسان یہ اندر یہ میگما یا لاوا یعنی یہ راک کیاز آسان اندر ات مولٹن فارم مز کیاز کہ ام خطر چھو تہ پتہ جواب تچ آسان واریا زیاد گرمی تیل لیکھو اس گڈنتھ یہ میگما کیا گو تیل ہیکو اس ونیت کہ میگما ہس گو یس اس مولٹن فارم مز راک چھ آسان زمینس تل تت ہس چھ اس ونان میگما یا ونو اس یس اس ہاٹ فائری سبسٹنس زمینس اندر چھ آسان تت چھ اس ونان میگما تو ام خطر لیکھو اس تیل جواب واٹ از میگما ہاٹ فائری سبسٹنس انسائڈ دا ارتھ از کالڈ میگما آر لاوا اوکے ون وچھو اس نم راکس ہاو آر راکس فارم راکس کتھ کن چھ بنان ون اگر تو یہ یاد رود کہ یہ میگما کیا گو اس یہ میگما آسان چھ یعنی میگما تہ چھ ایکچولی راک آسان مگر یہ آسان لکوڈ شکل مز تم ساتن چھ یہ پرزناون بڑ مشکل آسان زمینس اندر یہ کنج چھا یہ ماربل چھا یہ چاک چھا یہ سلیٹ چھا یہ کس چیز چھ اس لیے چھ اس تم سات ات راک ونان کی تم سات اس ات ناو دیوان میگما اور یس یہ میگما چھ یل یہ میگما زمین اندر نیبر نیران چھ
تم خطر وچھو توئی یوسس یہ زمین چھ زمینس اندر چھ اکی یہ میگما یہ سمجھو تو یہ چھ زمینس اندر میگما یعنی ہم چھ راکس اندر ایکچولی مگر ہم چھ لیکوئڈ شکل مانس پتہ یم ساتن اتھ گرکھ زیادہ گسان گسان چھ یم ساتن ٹیمپریچر ہوران ہوران چھ یتن اس آبس گر گرکھ دیوان دیوان گسان چھ لاسٹس پہ یک دم نیوان ڈکنس تھوت تلت اتھے کن چھ یوس یہ میگما چھ یہ میگما تک کران کم یل زیادہ گرکھ چھ کھسان یہ چھ زمینس کن جائے چاک کران یعنی یہ چھ زمینس کن جائے وُل کران اور اپر کن چھ یہ میگما یوان نیبر پت نیرت تو گسان چھ کت جائے جمع یہ روزان پت زمینس پہ اندر چھ چونکہ یہ گرم ہاٹ فائری سبسٹنس مگر یتھے وہ یہ یتس یہ ووت یت چھ گسان یہ کول کیا چھ گسان یتس وتر چھ یہ گسان کول اور یل یہ کول چھ گسان یہ چھ آس آس جمت گسان جمت گسان جمت گسان یہ چھ بنا سالڈ شکل ات یعنی ایتس کالس اندر اس یہ میگما یعنی لکوڈ شکل اس امج مگر یتھے یہ یور ووت یت لوگ وہ یہ سرد گسن ات بن نو لکوڈ پیٹھ سالڈ شکل اور یتنس یتھے یہ سالڈ شکل یت بنیا یل یہ کئی ہیو بنیو تو ات ونان یہ ہس گو راک اوکے یعنی زمینس تل یتس کالس اس تیس کالس اس میگما یس کالس لکوڈ شکل مس تیس کالس میگما یتھے زمینس پیٹھ ووت ٹھنڈ گو تو سالڈ شکل بنیا ات ونو راک بی ون بہ اک پھر یتس کالس راک زمینس اندر ات ونان میگما یعنی یس کالس یہ گرم ہو مولٹن فارمی مس ات ونان میگما اور اس کال چھ گرم آسان مگر یتھے یہ زمینس پیٹھ کھسان چھ یہ آس آس ٹھنڈ گسان ٹھنڈ گھت سالڈ شکل بنان تو اس راک بنان اور ات کن اس بنان راک راکس اتھے کن یوان بنانا تیل اگر اس لکھو ہاو آر راکس فارمڈ اس لکھو کہ راکس آر فارمڈ فرام میگما اس کت شکل مسان مولٹن شکل مز یعنی راکس آر فارمڈ فرام مولٹن میگما اوکے یا ہیکو اس ونت ہاٹس آر راکس آر فارمڈ فرام ہاٹ فائری سبسٹنس انسائڈ دا ارتھ یہ تہ ہو خوش کر ام خاطر لکھ بہ تیل یتس یہ جواب تیل کیا ونو اس ہاؤ آر راکس فارمڈ تیل ونو اس راکس کت کن چھ بنان یل ہس یہ مولٹن میگما یوکن تھو خیال یل یہ مولٹن میگما نم زمین اندر سرفیس تل نیبر نیر وت سرفیسس پیٹ تو تت گھس ٹھنڈ بنان چھ پتہ چھ ات بنان راک یعنی یت میگما چھ بنان راک مگر کم ساتن یل زمینس پیٹھ وات وین مولٹن میگما کمز آن سرفیس آف ارتھ یل مولٹن میگما ارتھ کس سرفیسس پیٹھ واتان چھ اٹ کولز ڈاون یہ چھ ٹھنڈ گسان اینڈ فارمز اے راک اور ات کن چھ یہ راک بناوان مگر یتس تھو بہ تہ اخ کت بی ونت کہ یس یہ تہ وچھو یہ چھ تہ پتہ یہ گو میگما یعنی یہ چھ مولٹن فارم آف راک آسان تو یل یہ زمینس پیٹھ واتان چھ یت چھ ٹھنڈ گسان یت چھ راک بنان مگر یہ پر کن یہ زمین مز نیران چھ نم ول کن یتس یہ زمین پھاٹوان چھ ات ولس چھ اس ونان والکینو ات ولس چھ اس ونان والکینو یعنی یس یہ میگما نیران چھ زمین مز نیبر یہ کپر کن نیران یہ چھ نیران والکینو اوکے ات کن چھ تم زٕ سوال کرن یاد واٹ از میگما ہاو آر راکس فارمڈ اوکے خدا حافظ